السلام علیکم ٹاٹھیو بچو، welcome to the Kashmiri class. تہٕ سون أزیُک سوال چھُ یِتھ کٔنۍ، صفحہ نمبر 32 پٮ۪ٹھ، صحیح جواب لیکھِو ڈبن منٛز۔ اَسہِ چھِ ییٚتنَس ترٛےٚ اوپشنٕز دِتھ، ٹھیٖک چھا، ہر کُنہِ یَتھ پارٹَس۔ گۄڈٕنیُکُے چھُ ییٚتنَس، کَنو سۭتۍ چھِ، کَنو سۭتۍ کیٛاہ چھِ أسۍ وٕچھان، بوزان کِنہٕ ژاپان؟ آ، بوزان۔ کَنو سۭتۍ چھِ أسۍ بوزان۔ یُس یہِ بوزان چھُ، یہِ چھُ اَسہِ لیکھُن یہِ کہِ ییٚتنَس ڈَبَس منٛز۔ یَتھ دِمو ییٚتنَس ٹِک تہٕ یَتھ لیکھو ییٚتنَس ڈَبَس منٛز۔ ٹھیٖک چھا گوٚبرا؟ بوزان۔ یِتھَے کٔنۍ چھُ دوٚیِم، أچھو سۭتۍ چھِ ژاپان، بوزان، وٕچھان۔ اَتھ کیٛاہ چھُ یِوان؟ وٕچھان۔ یہِ کَتنَس چھُ لیکھُن؟ ییٚتنَس لیکھِو تُہۍ ڈَبَس منٛز، وٕچھان۔ یِتھ کٔنۍ وٕچھان۔ ٹھیٖک چھا گوٚبُر؟ نَستہِ سۭتۍ چھِ، نَستہِ سۭتۍ کیٛاہ چھِ؟ کھٮ۪وان، مُشِک کھٮ۪وان، ژَٹان۔ نَستہِ سۭتۍ چھِ مُشِک کھٮ۪وان۔ تہٕ یہِ لیکھِو تُہۍ ییٚتنَس۔ مُشِک کھٮ۪وان۔ دَنٛدو سۭتۍ چھِ ژاپان، لَمان، پَکان۔ دَنٛدو سۭتۍ کیٛاہ چھِ أسۍ کَران؟ ژاپان۔ ٹھیٖک چھا گوٚبُر؟ یِم کٔرِو تُہۍ لٲرن تہِ، بیٚیہِ کٔرِو یِم نوٹ ڈاوُن کاپی پٮ۪ٹھ، بیٚیہِ یِمَن پرٛٮ۪کٹِس تہِ۔ اللہ حافظ۔